آز کرٕ بہٕ گۄڈٕ یہِ ذِکِر کہِ أسۍ کیازِ چھِ أکِس مٔیتَس ژتجِہِم کران۔ اتھ چھُ اکھ، پتہٕ کرو پنُن موضوع امتحان تہٕ آزمٲیش۔ تُہۍ دٔپِو أمۍ ڈول موضوع، موضوع ڈول نہٕ مےٚ۔ 40 عددس چھُ اکھ اثر اکھ پنُن۔ اکھ اثر چھُ 40 عدد، 40۔ موسم تہِ چھُ 40 دۄہن ہُنٛد آسان اصلی۔ چِلہ، چِلہ گوٚو 40، چِلہ کلان، بوٚڑ 40، چِلہ خۄرد، لۄکُٹ 40، چھُنہ؟ 40 چھُ اکھ اثر اکھ۔ کٲیناتُک سسٹمٕے چھُ میتھس پٮ۪ٹھ، میتھس پٮ۪ٹھٕے چھُ کٲینات دٔرِتھ۔ علامہ مجلسی رحمۃ اللہ علیہ چھُ لیکھان، دپان، "لو دعا بها رجل 40 لیلہ غفر اللہ لہ۔" اگر اکھ انسان 40 رٲژن عبادت کرِ، 40 رٲژن، خۄداے چھُ تٔمِس بخشان۔ گۄناہ آسن کوٚرمُت، پتہٕ بیٚیہِ 40 رٲژن خۄدایس برونٛہہ کنہِ کیٛاہ کرنہِ؟ عبادت۔ اَتٮ۪ن تہِ چھُ 40۔ 40 چھُ اثر اکھ۔ یا کُنہِ ساتہٕ چھُ کانٛہہ پیٖر، کانٛہہ عٲمِل دِوان کٲنٛسہِ وظیٖفہٕ، رٹ سا یہِ پٔرۍزِ، یہ وظیفہ آپ پڑھ لو، مگر 40 روز تک پڑھنا ہے۔ 40 کیٛازِ؟ چِلہٕ چھِنہ کڑان، چِلہٕ، چِلہٕ گوٚو 40۔ یِتھے پٲٹھۍ چھُ فرماوان آن حضرت رسول رحمت نبی مکرم اسلام، "لا یجتمع 40 رجلا فی امر واحد الا استجاب اللہ۔" اگر 40 لُکھ بیہن کُنہِ جایہِ، پتہٕ کرن کانٛہہ کٲم، یعنی منگن خۄدایس، خۄداے چھُ حتمن سُہ دعا قبوٗل، ییٚلہِ 40 نفر بیہن، ییٚلہِ 40 نفر آمیٖن ونن پٔتۍ کِنۍ۔ یا دوٚیمہِ روایت چھِ، پیغمبر اسلام چھُ فرماوان، "من اخلص العبادة للہ 40 صباحا جرت ینابیع الحکمہ من قلبہ علی لسانہ۔" اگر کانٛہہ 40 دۄہن عبادت کرِ فقط خۄداے سٕنٛدِ خٲطرٕ، پنُن پان کرِ صاف تہٕ خٲلص خۄداے سٕنٛدِ خٲطرٕ، خۄداے چھُ أمۍ سٕنٛدِ دِلہٕ پٮ۪ٹھ حکمتٕکۍ پھموار پھوٹناوان، حکمتُک خزانہٕ نیران کھسان أمۍ سٕنٛدِ زیٚوِ پٮ۪ٹھ حکمت، یُس 40 دۄہن۔ یا دوٚیمٮ۪ن الفاظن منٛز چھُ آمُت وننہٕ، "من حفظ" یا "حفظ"، حفظ ہے، حفظ، حفظ سے، "من حفظ من شیعتنا 40 حدیثا۔" امام جعفر صادق علیہ السلام فرماوان، اگر سانیو شیعو منٛزٕ شیٚیِم سرکارِ ہدایت فرماوان، اگر سانیو شیعو منٛزٕ کانٛہہ 40 حدیث زبٲنی یاد کرِ، "بعثہ اللہ یوم القیامۃ عالما فقیہا"، سُہ وۄتھِ قیامت کہِ دۄہ اکھ عٲلِم بٔنِتھ، فقیہ بٔنِتھ۔ ییٚتہِ زن آسہِ نہٕ عٲلِم، ییٚتہِ آسہِ عام انسان سُہ، مگر أمۍ کٔرۍ 40 حدیث زبٲنی یاد۔ خۄداے تُلٮ۪س پگاہ کیٛاہ؟ عٲلِم بٔنِتھ۔ چھا صحیح کتھ؟ وۄنۍ زن دپوس 39 حدیث کرو یاد، نہ کینٛہہ چلہِ، 40۔ 40 چھُ اثر، اگر آنچار تہِ کھالُن آسہِ نا انسانس، 40 دۄہن کھسان چھُ آنچار۔ یہِ چھُ سیوٚدُے کتھا چھِ۔ یا اگر تُہۍ ساینس وٕچھِو، بچہِ ماجہِ ہٕنٛدِس شِکمس منٛز نُطفہٕ پٮ۪ٹھٕ علقہ، علقہٕ پٮ۪ٹھٕ پتہٕ بدلاوان پنٕنۍ، تتھ چھِ 40، 40 دۄہ لگان۔ 40 چھُ اثر۔ یا رسول اکرم صلی اللہ تعالیٰ علیہ وآلہ وسلم چھُ فرماوان، "اذا بلغ العبد 40 سنہ"، ییٚمہِ وِزِ اکھ انسان واتہِ 40 وُہُر، 40 وُہرِس چھِ تٔمِس عقل گژھان پۄختہٕ، توٚتام چھُ یِوان بچے ماننہٕ۔ چھا صحیح کتھ؟ یا 40 ؤرِس تام یِم گۄناہ کران تہِ چھُ انسان، خۄداے چھُ پتہٕ اتھ کران نا علام، اے وَلہٕ کینٛہہ چھُنہٕ، رحمٕے کران۔ 40 وُہرِ پتہٕ چھُ خۄداے زیادٕ ہٮ۪وان حساب انسانس۔ 40 ؤرِس تام چھُ جوانٕے یِوان ماننہٕ۔ 40 ؤرِس تام چھُ خۄداے سٕنٛدٮ۪ن سہوٕ خطاہن درگُزر۔ 40 وُہرِ پتہٕ چھُ بہرحال خۄداے تھوڑا سٹرکٹنیس ہاوان۔ توٚروٕ تۄہہِ فِکرِ؟ یہِ چھُ 40 اثر۔ یا بیٛاکھ حدیث چھُ امام جعفر صادق علیہ الصلوۃ والسلام سُنٛد، "من صلى 40 یوما فی الجماعہ"، اگر کانٛہہ 40 دۄہن پرِ نٮ۪ماز جماعت ہٮ۪تھٕے ڈٔٹِتھ، پرٛٮ۪تھ کانٛہہ نٮ۪ماز پرِ کیٛاہ؟ جماعتس منٛز۔ یِتھ پٲٹھۍ تۄہہِ نعمت چھو ییٚتٮ۪ن، تُہۍ چھِو پران جماعتس منٛز۔ أڑۍ لُکھ چھِ کران تمنا، اسہِ آسہِ نا کانٛہہ، أسۍ پرہو نٮ۪مازِ جماعت۔ ماشاء اللہ، تۄہہِ چھو نعمت ییٚتٮ۪ن، سید باقر صٲب، یِم چھِ پرناوان نٮ۪ماز۔ اگر کانٛہہ 40 دۄہن ڈٔٹِتھ پرِ نٮ۪ماز جماعت، ڈٔٹِتھ، دپان، "کتب اللہ براءتان"، خداوند کریم چھُ أمِس دۄن چیٖزن نِش دوٗر کران، "براءة من النار"، نارس نِش چھُس دوٗر کران۔ براءة من النفاق، نفاقس نِش تہِ کیٛاہ چھُس کران؟ دوٗر۔ بہرحال، یُس أسۍ عیٖدِ قۄربان مناوان چھِ، پتہٕ چھِ أسۍ کٹھ کران ذبح یا جانور کران ذبح۔ اصلی چھُ امہِ جایہِ آمُت اکھ انسان ذبح کرنہٕ، حضرت اسماعیل۔ یعنی حضرت ابراہیم علیہ السلام درٛاو تہٕ پنُن نیٚچوٗ کوٚرُن ذبح، سُہ گوٚو کوٚرمُت۔ یہِ نہٕ، سُہ رُکیو نہٕ کینٛہہ، سُہ گوٚو کوٚرمُت۔ خۄداوندِ کریٖمن بدلوو۔ تمہِ بدلہٕ کیٛاہ دیُتُن؟ ژھاوُل۔ امام جعفر صادق علیہ السلام فرماوان، سُہ ژھاوُل آو جنتس منٛز 40 دۄہن تھاونہٕ۔ چھا صحیح کتھ؟ بحار الانوارُک حدیث چھُ یہِ۔ یِتھ پٲٹھۍ حضرت یعقوب علیہ الصلوۃ والسلام، أمِس روو حضرت یوسف پننِس نِش، گوٚژھ دوٗر۔ کٔژن ؤرین؟ 40 ؤرین۔ 40 چھُ اکھ اثر اکھ۔ حضرت یونس علیہ الصلوۃ والسلام، سُہ اوس پننِس قومس کران ہدایت 40 ؤرین، پتہٕ اندیو نہٕ تِمن کِہیٖنۍ، تِمو مونُے نہٕ۔ ووٚننکھ، ہے، أنِو ایمان وغیرہ، چلیو نہٕ کِہیٖنۍ۔ پتہٕ ووٚننس خۄداوندِ کریٖمن، 40 دۄہۍ کرٕ بہٕ یِمن عذاب نٲزِل۔ گوٚو 40 اتٮ۪ن تہِ۔ یا حضرت سلیمان علیہ الصلوۃ والسلام پوٗرٕ دُنیاہس پٮ۪ٹھ کٔرٕن حکوٗمت 40 ؤرین۔ چھا صحیح کتھ؟ یِتھے پٲٹھۍ ٲسۍ مصرس منٛز، قدیٖم مصرس منٛز ٲسۍ مومیٲیی کران، تِمن پننٮ۪ن بادشاہن ٲسۍ تِم متھان اکھ چیٖزا اکھ، پتہٕ ٲسۍ تِم تِہُنٛد بدن روزان سٲلِم۔ چھا صحیح کتھ؟ تمہِ خٲطرٕ تہِ ٲسۍ 40 دۄہ یِوان مُقرر کرنہٕ، مومیٲیی سُہ دوا متھنہٕ خٲطرٕ۔ یِتھے پٲٹھۍ شراب چٮ۪نہٕ سۭتۍ چھِنہٕ 40 دۄہن نٮ۪ماز قبوٗل گژھان۔ من أكل حراماً، من أكل لقمة حرام، ییٚمۍ اکہِ نفرن لقمہ حرام کھیوٚو، لم تقبل له صلاة 40 يوماً۔ اگر کانٛہہ لقمہ حرام کھیٚیہِ، 40 دۄہن چھُنہٕ أمِس نٮ۪ماز قبوٗل۔ اتٮ۪ن ووٚنُکھ خۄدایَن 38 دۄہ، 37 دۄہ، أمۍ کیٛاہ ووٚن؟ 40 دۄہ۔ یا أسۍ چھِ ییٚلہِ شراب چٮ۪نہٕ وول شراب چٮ۪وان چھُ، نعوذ باللہ، 40 دۄہن چھُنہٕ نٮ۪ماز قبوٗل گژھٲنی۔ بیٚیہِ چھُ ساینس تہِ ونان، خوٗنس منٛز چھُ امیُک اثر 40 دۄہن روزان۔ چھا صحیح کتھ؟ اگر کانٛہہ عادت بدلاوُن آسہِ، مےٚ سا چھُ پھلٲنۍ عادت، بہٕ چھُس یہِ غلطی کران، یہِ عادت چھُم صُبحٲے ژیٖرۍ وۄتھنُک عادت، مثال، وۄنۍ چھُ مےٚ بدلاوُن عادت، بہٕ گژھٕ صُبحٲے سُلہِ وۄتھُن۔ 40 دۄہن چھُ مےٚ عمل کرٕنۍ عادتس پٮ۪ٹھ، 40 دۄہ آسہٕ بہٕ بدل بنیومُت، مےٚ آسہِ عادت پتہٕ سُے بنیومُت۔ ییٚلہِ وۄنۍ بتہٕ کھٮ۪وان چھِ، پتہٕ چھِ دپان، کٔرِو چہل قدمی۔ چہل قدمی کیٛاہ گوٚو تیٚلہِ؟ چھِنہ ونان، بہٕ درٛاس چہل قدمی کرنہِ یپٲرۍ۔ چہل گوٚو 40، 40 قدم کڑ، 40 قدم کڑ۔ لفظ 40۔ وۄنۍ ییٚلہِ اسہِ میت سپدان چھُ، سون یہِ لۄکُٹ بوے زوار روٗف صٲب، آز گٔے أمِس 40 شب، 40 دۄہ۔ فرماوان رسول رحمت، نبی مکرم اسلام حضرت محمد مصطفیٰ۔ فرماوان، ان السماء والارض، ییٚلہِ کانٛہہ میت مران چھُ، ییٚلہِ کانٛہہ انسان مران چھُ، میت چھُ سپدان، یہِ زٔمیٖن تہٕ آسمان چھےٚ تبکی علی المؤمن اذا مات 40 صباحا۔ 40 دۄہن چھےٚ یہِ زٔمیٖن تہٕ آسمان ودان أمِس میتس پٮ۪ٹھ۔ یہِ مرحوٗم یتھ جایہِ نٮ۪ماز آسہِ ہا پران، یتھ جایہِ یہِ پردٕ بیٚہوان اوس، یتھ جایہِ زیارت کران اوس، مخصوٗص جایہِ چھُ کُنہِ جایہِ گرس منٛز آسان، نفرا اوس، اسہِ ہسا اوس پھلٲنۍ، سُہ اوس پران ہُتھ کوٗنس منٛز نٮ۪ماز، چھُنہ؟ یہِ زٔمیٖن 40 دۄہن ودان أمۍ سٕنٛدِس فراقس منٛز۔ آز گٔے 40 دۄہ، آز مۄکلایہِ سۄ زٔمیٖن ؤدِتھ۔ آز گوٚو وۄنۍ اَنٛد اَتھ، اَتھ دۄکھس گوٚو آز اَنٛد۔ یِتھَے پٲٹھۍ چھُ أمۍ سٕنٛدِس مٲلِس تہِ یہِ زخم گۄڈٕ 40 دۄہن تازٕ۔ بشیٖر صٲبس چھُ یہِ زخم 40 دۄہن تازٕ، أزکہِ پٮ۪ٹھ کھسٮ۪س انگ۔ اللہ تعالیٰ دِنس صبر جمیل، صبر جمیل دِنس۔ أزکہِ پٮ۪ٹھ کھسٮ۪س وۄنۍ انگ، کیازِ 40 دۄہ گٔے، ماتم تہِ چھُ 40 دۄہن۔ فرماوان چھُ رسول رحمت صلی اللہ علیہ وآلہ وسلم، اگر کانٛہہ عام مومن مرِ، عام مومن سٕنٛدِس مرنس پٮ۪ٹھ چھُ یہِ زٔمیٖن تہٕ آسمان 40 دۄہن ماتم کران۔ اتٮ۪ن چھُ لیکھِتھ، یا یہِ چھا سۄے زٔمیٖن ییٚتٮ۪ن یہِ زٔمیٖنس پٮ۪ٹھ نٮ۪ماز پران اوس کِنہٕ پرٛٮ۪تھ کانٛہہ زٔمیٖن، مےٚ چھَنہٕ یہِ پَے۔ یا چھےٚ مخصوٗص زٔمیٖن ییٚتٮ۪ن یہِ بیٚہوان کران اوس، ییٚتٮ۪ن أمۍ نٮ۪ماز پٔرمٕژ چھِ، یا ییٚتٮ۪ن یہِ دفن کوٚرُکھ، یا ییٚتٮ۪ن أمۍ سرٛان دِتُکھ۔ تَوَے چھِ أسۍ ہُتٮ۪ن تہِ شمع زالان تہٕ ہُتٮ۪ن تہِ شمع زالان، چھُنہ؟ بہرحال، یِمن جاین چھُ اتھ اثرا اکھ۔ یپٲرۍ یپٲرۍ یہِ پوٚک تتھ چھُ اثر، ییٚتٮ۪ن أمِس سرٛان دیُتُکھ تتھ چھُ اثر، ییٚتٮ۪ن أمۍ نٮ۪ماز پننہِ زندگی پٔر تتھ جایہِ چھُ اثر۔ تیٚلہِ کیٛازِ چھُ اَسہِ، اگر نہٕ زٔمیٖنَس اثر آسہِ ہے، تیٚلہِ ما فرمایہِ ہے شیٚیِم سرکارِ ہدایت علیہ الصلوۃ والسلام، امام صادق علیہ السلام ما فرمایہِ ہے کہِ اگر کٲنٛسہِ مٔیتَس زُو آسہِ نہٕ نیران سیوٚد کینٛہہ، جان کٔنی آسہِ سختر، یہِ أنِوُن، یہِ کٔڑِوُن، یہِ تھٲیوُن تَتھ جایہِ، یَتھ جایہِ پرٛٮ۪تھ دۄہ نٮ۪ماز پران اوس، أمِس نیرِ جان آرام سان۔ گوٚو زٔمیٖنَس چھُ اثر گژھان۔ زٔمیٖن چھِ چانہِ تہٕ میانہِ نٮ۪مازِ ہٕنٛز گوٲہی دِوان۔ وۄنۍ اگر عالم مرِ، وانما تبکى علی العالم اذا مات 40 شہرا۔ اگر اکھ عالمِ دیٖن مران چھُ، 40 رٮ۪تن چھِ زٔمیٖن ودان۔ یہِ گوٚو عام مومِن ییٚلہِ مرِ، 40 دۄہن چھُ زٔمیٖن ودان۔ وۄنۍ ییٚلہِ عام عالم گُزرِ، 40 رٮ۪تن چھِ زٔمیٖن۔ وۄنۍ ییٚلہِ امام حسین علیہ الصلوۃ والسلام ہُنٛد خوٗن پیوٚو اتھ زٔمیٖنس پٮ۪ٹھ، کۭتِس کالس گژھِ زٔمیٖن ماتم کرٕنۍ؟ تُہۍ چھِو نا زیارتِ عاشورہس پانے ونان، کۭتِس کالس چھِ زٔمیٖن ماتم کران؟ کۭتِس کالس چھِ کران؟ لقد عظمت الرضیہ، لقد عظمت المصیبہ بک وعلینا وعلی جمیع اہل السماوات والارض۔ یہِ چھُ عظیٖم مُصیٖبت زٔمیٖنن تہٕ آسمانن پٮ۪ٹھ۔